سمکھی اگر ژٕ دٔپزٮ۪س، سٔدرس ہما چھِ طوٗفان۔ دٔپزٮ۪س وجار موسم، چٲنِس یِنس چھِ پیاران۔ أسۍ چھِنہ ونان، چیٚیہِ یَڈ بٔرِتھ نُن چاے اَسہِ یَتھ 20مہِ صدی منٛز، لیکھنٲے پھِرِ پھِرِ گاے اَسہِ یَتھ 20مہِ صدی منٛز۔ کیٛازِ کمپیوٗٹر آو، بِلکُل۔ ییٖژاہ وٕنکیٚنس ترقی، مگر کٲشِر تٔتی۔ صحیح۔ چیٚیہِ یَڈ بٔرِتھ نُن چاے اَسہِ یَتھ 20مہِ صدی منٛز۔ لیکھنٲے پھِرِ پھِرِ گاے اَسہِ یَتھ 20مہِ صدی منٛز۔ یَس تالہٕ زٔوجہِ توٚگ نہٕ زانٛہہ دولہٕ کھر تہِ پرزناوُن۔ یَس تالہٕ زٔوجہِ توٚگ نہٕ زانٛہہ دولہٕ کھر تہِ پرزناوُن۔ سُہ تہِ بنے یہِ مٲشرٕ باے یَتھ 20مہِ صدی منٛز۔ ہوٚٹ چوٗر دٔریاوَن، ہوٚٹ چوٗر دٔریاوَن۔ سٮ۪ٹھاہ کٔر جنریٹ بجلی۔ ہوٚٹ چوٗر دٔریاوَن سٮ۪ٹھاہ کٔر، مگر نۄش پیٛایہِ توتہِ اَنہِ گٔٹِس منٛز یَتھ 20مہِ صدی منٛز۔ ییٚتہِ توٗر دِژٕکھ نٲیدَس، توٗر دِژٕکھ نٲیدَس۔ کھوٗر دِژٕکھ چھانَس۔ وٕچھ تہِ کیٛاہ انقلاب آمُت چھُ زمانس۔ مطلب، لیڈر گوٚژھکھ ژٕ آسُن، بِلکُل، عبداللہ صٲب آسُن۔ صحیح۔ مگر بنٲیِکھ کم؟ تِمو گُپن بنٲیِکھ، یِمن نہٕ کانٛہہ پَیی چھُ۔ ٹھیٖک۔ تَوَے چھِ وَنان، ییٚتہِ توٗر دِژٕکھ نٲیدَس، کھوٗر دِژٕکھ چھانَس۔ وٕچھ تہِ کیٛاہ انقلاب آمُت چھُ زمانس۔ کٔشیٖر ہے؟ بِلکُل۔ ییٚتہِ نارٕے چھُ نوٗرَس نما۔ نارٕے۔ نارٕے چھُ نوٗرَس نما۔ أسۍ چھِ تٔتھۍ شہرس بسان۔ ییٚتہِ نارٕے چھُ نوٗرَس نما۔ أسۍ چھِ تٔتھۍ شہرس بسان۔ ییٚتہِ پھاسہِ کھالان گاٹہٕ جارس۔ أسۍ چھِ تٔتھۍ شہرس بسان۔